اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 6، سبجیکٹ کشمیری، ڈیٹ 10/8/2020، ٹاپک چھُ فٲصلہٕ، 14ہِم لیسن۔ سمجھ چھُوا یِوان؟ شاباش۔ واریاہ تھٲیزیو خیال، اَتھ منٛز چھِ کینٛہہ لفظ پٮ۪ٹھ دِتھ۔ یِم وَنہٕ بہٕ گۄڈٕ تۄہہِ۔ عٲجِز، عٲجِز، آر، فٲصلی، لاگر، مُجہِ ووٗنٛٹ، نیاے، زارٕ پار، ہانکل، بادشاہم۔ یِم لفظ چھِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ، یِم پَرو أسۍ برٛونٛہہ کُن اِنشاءاللہ۔ شخصا اکھ، وارٕ تھٲیزیو خیال، شخص اوس جنگلس مٔنٛزۍ پکان۔ أکِس جایہِ وُچھُن اکھ سٕہہ پنجرس منٛز۔ وارٕ تھٲیزیو خیال۔ شخص ووت پنجرس نکھٕ پہن، یعنی نزدیٖک ووت۔ ووت، پر شوٹھ مۄکلاوتن۔ وارٕ تھٲیزیو خیال۔ سُہ اوس پنجرس منٛز، زارٕ پار مۄکلاوتن۔ اِنسان ووٚنُس، بہٕ مۄکلاوتھ اما پوٚز ژٕ ترٛاوہم نہٕ پتہٕ۔ اما پوٚز ژٕ ما ترٛاوہم، اگر بہٕ ژٕ مۄکلاوتھ، ژٕ ما کھٮ۪کھ مےٚ؟ سمجھ چھُوا یِوان؟ سُہ اوس عٲجِز گوٚمُت، دوٚپنَس، نہ، نہ، ہرگِز کھٮ۪مَتھ۔ اِنسانَس آو آر، پنجرس مٕژرٲوِتھ ہانکل کوٚرُن سُہ آزاد۔ سمجھ چھُ ژےٚ یِوان گوٚبرو؟ شاباش۔ سہن دِژ نہٕ، وارٕ تھٲیزیو خیال، سہن دِژ نہٕ کانٛہہ تہِ اورٕ یور نظر۔ تہٕ اَمہِ پتہٕ کٔرٕن کٲم، وارٕ تھٲیزیو تُہۍ پوٗرٕ دیان۔ اِنسانن ووٚنُس، ساتہٕ مےٚ سۭتۍ ما چھُے ژےٚ یہِ لفظ؟ پکھ سا ژھارو کانٛہہ فٲصلی، أسۍ سا کرو فٲصلہٕ۔ سہن مون، سہن دوٚپُس، چلو ٹھیٖک۔ درٛاے دوٗر ٲس گاو گاسہٕ کھٮ۪وان، یعنی گاو ٲس کھٮ۪وان گاسہٕ، تہٕ أمِس نِش دوٚپنَس، وَن سا بادشاہَس۔ واتنہٕ اِنسان گوٚو، ووٚن بادشاہَس، اِنسان واتہِ أمِس کھیوٚن۔ گٲو آے، گٲو ژایہِ بیٚیہِ سۭتۍ، گٲو ژایہِ أمِس سۭتۍ، دوٚپنَس، سُہ بادشاہَس شوٗبہِ نہٕ، شوٗبہِ عٲش کٔرِتھ اِنسانَس۔ ییٚلہِ اِنسان چھُ ظٲلِم آسان۔ سمجھ چھُوا یِوان؟ سُہ بادشاہ شوٗبہِ اِنسان، اِنسان چھُنہٕ احسان یاد تھاوان کینٛہہ۔ گاو ییٚلہِ بٔڈِتھ لاگر چھِ گژھان، اِنسان چھُس بالکل کران کھَش۔ فٲصلہٕ بوٗزِتھ ووٚن اِنسانن سہس، بہٕ کتہِ مانہٕ گوٚو ہُنٛد فٲصلہٕ؟ توتہِ گژھِ بیٚیہِ زٕ فٲصلہٕ آسٕنۍ۔ یعنی بیٚیہِ ہسا گژھن زٕ فٲصلہٕ آسٕنۍ۔ سہن ووٚنُس، ادٕ سا کینٛہہ پرواے چھُنہٕ۔ نکھے اوس موٚٹ، وارٕ تھٲیِو خیال، موٚٹ در۔ ووٚنُکھ أمِسٕے، ؤنِو پنُن نیاے، یہِ کیٛاہ دٔلیٖل چھِ؟ أمۍ ووٚنُکھ سہس اِنسان کھیوٚن۔ أمۍ ووٚنُکھ سہس اِنسانس چھُ ظٲلِم، یہِ چھُ کُلۍ، نہ، موٚٹ دِودار، اَسہِ گوٚو غلط، موٚٹ دِودار سُہ اوس، تہٕ لہذا أمِس ووٚنُکھ پنُن نیاے۔ أمۍ ووٚننس، سہس واتہِ اِنسان کھیوٚن، کیونکہ یہِ چھُ تیُتھ ظٲلِم، کُلۍ چھُ یہِ یِتھ پٲٹھۍ لنجہِ ژٹان، اللہ تعالیٰ چھُ زانان۔ تہٕ پتے چھُس مکٕژ ہٮ۪تھ آسان۔ مکٕژ چھو تۄہہِ پتہ، مکٕژ ونان چھِ کارس۔ یہِ بوٗزِتھ پرٛژھُکھ سہن اِنسانس، "وَن سا کیٛاہ چھُکھ وَنان؟ مےٚ چھِ سخ بۄچھِ لٔجمٕژ، بہٕ کھٮ۪متھ۔" سمجھ چھُوا یِوان؟ اِنسان ووٚننس، "گۄڈٕ ژھارُن ترٛیٚیِم فٲصلہٕ۔" فی الحال اللہ تعالیٰ تھٲینو وارٕ کار، وٕنکیٚنَس گوٚو یُتُے، بقایا پَرو۔